لٔٹ مٮ۪کہٕ رازکس، ہٹہِ مۄختہٕ ہارکس، شٮ۪ن رٮ۪تن راجکس۔ بوبے، بوبے، یِم پژھ کیٛاہ گٔے؟ گوٚبرا، یا اوس پرون زمانہٕ یتھ منٛز یِم پرٛژھٕ آسہِ ونان اسہِ۔ آز گوٚو وٕچھُن فیس بُکس پٮ۪ٹھ مُنیٖر سپیٖکس پیج۔ تتہِ چھُے سُہ پرٛژھٕ ونان، سُہ کٹیرٕ۔ مُنیٖر سپیٖکس؟ بوبے، یہِ ہِش چینل؟ السلام علیکم۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪ژھ پیش چھُ ییٚمہِ سیٖریٖز ہُنٛد ترٛیٚیِم ویٖڈیو۔ باقٕے ویٖڈیو وٕچھنہٕ تہٕ بوزنہٕ باپتھ ہیٚکِو تُہۍ مُنیٖر speaks face book page check کٔرِتھ۔ راتہٕ پٮ۪ٹھ چھےٚ بڑٕ کتھٕ چلان، فیس بُک، ٹویٹر تہٕ انسٹاگرام ما گژھِ بنٛد۔ اسی لیے چھُسو گوش گُزار کران، یوٗٹیوٗبس پٮ۪ٹھ گٔژھِو تہٕ مُنیٖر سپیٖکس یوٗٹیوٗب چینل کٔرۍتو أزی سبسکرائب۔ سہل پٲٹھۍ یہِ چینل لبنہٕ باپتھ چھِ ہیٚرِ کنہِ ڈسکرپشن دِتھ، تتھ دِتھ۔ ساروی کھۄتہٕ گۄڈٕ تُہنٛدِ محبتُک سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تُہۍ چھِو اصلِس کانٹینٹس سپورٹ کران تہٕ یِم ویٖڈیو وٕچھِتھ تہٕ شیئر کٔرِتھ چھِو تُہۍ پنٕنۍ حق ادٲیی کران۔ تہٕ امہِ باپتھ چھو تۄہہِ سٲنۍ سلام۔ تۄہہِ یژھو یہِ تہِ ونُن زِ پرٛٮ۪ژن پٮ۪ٹھ مبنی ییٚمہِ سیٖریٖز ہٕنٛدۍ 15 پٮ۪ٹھ 20 ویٖڈیو مُکمل سپدنہٕ پتہٕ ییہِ اکھ کویز منعقد کرنہٕ، یتھ منٛز تُہۍ حصہٕ نِتھ 10,000 رۄپین ہُنٛد نقد انعام تہِ ہیٚکِو زیٖنِتھ۔ تمہِ باپتھ کیٛاہ چھُ کرُن، یہِ ونو ییٚتھۍ ویٖڈیوس منٛز تھوڑا برٛونٛہہ کُن پٔکِتھ۔ تہٕ مےٚ چھِ پتہ تۄہہِ آسہِ بڑٕ انتظار۔ ایئر فون کٔڑِو کنو منٛزٕ نٮ۪بر، گرِکٮ۪ن کٔرِو آلو، دٔپِوُکھ ویٖڈیو کھوٚت۔ حسبِ معموٗل ترٛاوو گۄڈٕ نظر مُشکِل لفظن تہٕ تِہنٛدٮ۪ن معناہن پٮ۪ٹھ۔ مٮ۪کہٕ راز۔ مٮ۪کہٕ راز چھِ کٲشِرۍ پٲٹھۍ ونان کینچی، یعنی سیٖزر۔ ٲنہٕ۔ ٲنہٕ چھِ کٲشرٮ۪ن لفظن منٛز شیٖشس ونان، یتھ منٛز أسۍ یہِ وٕچھان چھِ أسۍ کۭتیاہ یاوٕ یا رٕتۍ چھِ گٔمٕتۍ۔ مۄختہٕ ہار۔ مۄختہٕ ہار چھُ سہل لفظن منٛز مۄختن ہُنٛد ہار۔ تہٕ پیش چھِ أزِچ گۄڈٕنِچ پرٛٮ۪ژھ۔ مےٚ چھِ وۄمید تۄہہِ آسہِ اَسے کُن ہٮ۪س۔ اَنٛد کُن صوٗفیا ٹوپیا دِتھ۔ اَنٛد کُن صوٗفیا ٹوپیا دِتھ۔ سٔنۍتو تہٕ ؤنۍتو، یہِ کیٛاہ سنا گوٚو؟ اَمیُک مطلب گوٚو مشروٗم، یعنی ہیٚڈُر۔ کینٛژن علاقن منٛز چھِ اتھ ہٮ۪نٛڈٕ تہِ ونان تہٕ سیٚکہِ بُب تہِ چھِس ونان تہٕ کینٛژن علاقن منٛز چھِ اتھ گٔچ تہِ ونان۔ پیش چھِ أزِچ دوٚیِم پرٛٮ۪ژھ۔ یُس کانٛہہ چیٖزا تتھ کُن آو، زن سُہ واپس تٔتھۍ منٛز ژاو۔ یُس کانٛہہ چیٖزا تتھ کُن آو، زن سُہ واپس تٔتھۍ منٛز ژاو۔ سٔنۍتو تہٕ ؤنۍتو، اِشارٕ کُکُن چھُ؟ پرٛٮ۪ژھ ٲس، یُس کانٛہہ چیٖزا تتھ کُن آو، زن سُہ واپس تٔتھۍ منٛز ژاو۔ تہٕ مطلب چھُ اَمیُک ٲنہٕ، یعنی کہِ شیٖشہٕ یُس أسۍ وٕچھان چھِ۔ پیش چھِ أزِچ ترٛیٚیِم پرٛٮ۪ژھ۔ لٔٹ مٮ۪کہٕ رازکس، ہٹہِ مۄختہٕ ہارکس، شٮ۪ن رٮ۪تن راجکس۔ لٔٹ مٮ۪کہٕ رازکس، ہٹہِ مۄختہٕ ہارکس، شٮ۪ن رٮ۪تن راجکس۔ سٔنۍتو تہٕ ؤنۍتو، یہِ کیٛاہ سنا گوٚو؟ تہٕ اَمیُک صحیح جواب چھُ کٔتِج، یعنی ابابیٖل۔ ابابیٖلس یۄس لٔٹ چھِ آسان، سۄ چھِ آسان مٮ۪کہٕ راز ہِش۔ ۂٹِس چھِ آسان تٔمِس تِم ٹیٚچہِ ہِش ترٛٲیِتھ، یُس دوٗرِ باسان چھُ زن تہِ کانٛہہ مۄختہٕ ہار چھُ أمِس لٲگِتھ۔ تہٕ شٮ۪ن رٮ۪تن راجکس آو اَمے موٗجوٗب وننہٕ، تِکیازِ ابابیٖل چھِ صرف رٮ۪تہٕ کالہِ کٮ۪ن شٮ۪ن رٮ۪تن کٔشیٖرِ تران تہٕ ونٛدٕ کٮ۪ن شٮ۪ن رٮ۪تن کٔشیٖرِ نٮ۪بر ژلان۔ وۄمید چھِ کران تۄہہِ آسن أزۍ پرٛٮ۪ژٕ پسنٛد آمژٕ۔ یتھ ویٖڈیو سیٖریٖز پتہٕ تہِ یی اکھ کویز منعقد کرنہٕ۔ اتھ منٛز حصہٕ نِنہٕ خٲطرٕ کٔرِو تُہۍ Monthly Quiz by Munir Speaks group join، تتہِ یی تۄہہِ مُکمل انفارمیشن تہٕ زانکٲری دِنہٕ۔ تہٕ ماشاء اللہ، تُہۍ چھِو یِم ویٖڈیو شیئر کران، امہِ باپتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اما پوٚز ییٚمہِ ساتہٕ یِم ویٖڈیو شیئر ٲسِو کران، تمہِ ساتہٕ ٲسۍتو اتھ سۭتۍ لیکھان #ReviveKoshur یا #PromoteKoshur۔ نیران نیران یژھو تۄہہِ یِہوٚے وَنُن زِ کٔشیٖرِ منٛز چھُ کمیونِکیشن سکلز ڈیولپ کرنہٕ خٲطرٕ، کتھ باتھِ ہُنٛد طریٖقہ کار بہتر بناونہٕ خٲطرٕ 6 جوٗن اکھ لایو ویبنار گژھن وول۔ اتھ منٛز کٔرِو شرکت تہٕ کٔرِو پنٕنۍ پرسنلٹی ڈیولپ۔